السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ راتھ کیٛاہ وُچھ لُکو، یُتھُے شیٖن اوس پٮ۪وان، تَمہِ ساتہٕ کیٛاہ وُچھ لُکو۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، یہِ چھُ برابر سرفَس ہیوٗے، مگر چھُ یہِ واریاہ زیادٕ زیوٗٹھ۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ تۄہہِ چھُو پَتہ، مےٚ چھُ بوٗزمُت، ییٚلہِ بہٕ لۄکُٹ اوسُس نہ حظ، مےٚ چھُ بوٗزمُت، یَتھ شیٖنَس سۭتۍ چھُ وَسان کیٛاہ تام ہیٚرِ، مگر یہِ اوس باسان مےٚ اَپزُے آزُک تام۔ مطلب، چھُ کیٛاہ یہِ؟ یہِ چھُ سٔرٕف ہیوٗ باسان۔ چھُنہ حظ؟ یہِ وٕچھِو تُہۍ، مطلب، اللہ اکبر، خدایا، اللہ اکبر۔ اَتھ منٛز ہٮ۪کو نہٕ حظ رٔٹِتھ؟ ضروٗری کیٛاہ چھُ اَتھَس منٛز رَٹُن؟ وَنان، یہِ چھُ آسان کیٛاہ تام شاہ مار۔ اَہَن حظ، آ۔ چھُنہ؟ یہِ چھُ دَپان آسمان پٮ۪ٹھ وَنان، بہٕ کھٮ۪مَکھ سٲری بۄنہٕ لوٗکھ، پھَٹ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھُ یہِ نفر وَنان۔ دوستو، کیٛاہ تۄہہِ چھُوا زانٛہہ وٕچھمُت شیٖنہٕ سۭتۍ یُتھ کینٛہہ چیٖز وَسان آسمان پٮ۪ٹھ؟ دوستو، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خدا حافظ۔